اللہ تعالیٰ آسہِ وٕچھان مقبوٗل صٲبن کیٛاہ ووٚن، أمۍ سُنٛد دِل أنٛدرٕ کیٛاہ چھُ۔ تۄہہِ چھا یِوان سمجھ؟ تَتھ چھِ وَنان سافٹ وِیَر۔ یوٚتام نہٕ تَمہِ کِس اِنجیٖنَرَس نِش گژھو، ییٚمۍ ایم ٹیک یا بی ٹیک آسہِ یا اِنجیٖنٔرِنٛگ کٔرمٕژ، یہِ ہیٚکہِ نہٕ دٔسِل شیہرِتھ، یہِ ہیٚکہِ نہٕ ذٲکِر شیہرِتھ یہِ سافٹ وِیَر، یہِ موبایل شیہرِ نہٕ یہِ کینٛہہ۔ اَمیُک اِنجیٖنَر کُس چھُ؟ یعنی وٕنکیٚنَس چھُ وٕچھان سٲنِس سافٹ ویئرس خۄدا بذریعہ امام زمان۔ کٔرِو اَتھ صلوات۔ گوٚو اَتھ گژھِ آسُن یُس سُہ دبایہِ، سۄ سُچ ہن یۄس دبایہِ، کپٲرۍ کپٲرۍ چھُ أمِس پکُن، اَتھ گژھِ اَتھٕ آسُن۔ خۄدا چھُ دپان، بہٕ چھُس اَتھو روٚستُے۔ بہٕ چھُس زیٚوِ کَنو، پتہٕ گوٚو مضموٗن۔ مگر یہِ اَتھٕ کوٚت چھُ؟ اَتھ چھُ وَنان امام جعفر صادق، امام محمد پنجتنِ پاک تا 14 معصوم، نحن ید اللہ، أسۍ سٲری چھِ ید اللہ۔ پٔرِو اَتھ صلوات۔ یہِ سٲنۍ محمدن گۄڈٕنِکۍ کٔرۍ محمد رسول اللہ، تہِ کرِ سون محمد مہدی عجل اللہ فرجہ۔ پٔرِو اَتھ صلوات۔ شرارت ما کھوٚتوٕ ووٚنمو حض؟ حمد بوٗزوٕ تۄہہِ قاسمی صٲبَس نِش۔ بہٕ چھُس أمِس معذرت ہٮ۪وان۔ تۄہہِ تہِ۔ استاد گژھِ آسُن تَمہِ قٕسمُک یُس شٲگِردَس کرِ حوصلہٕ افزٲیی۔ نہ، اگر سُہ غلط اوس، أمِس چھَنہٕ کَنہٕ مُرَن تٔمِس کَرٕنۍ، طریٖقَس منٛز پھیٚکِس پٮ۪ٹھ تھاوُن، أتی گوٚبرا یَتھ جایہِ ہبا کٔرٕتھ ژےٚ، یہِ ٲس نہٕ لایق یہِ کَتھ۔ کَنہٕ مُرَن چھَنہٕ کَرٕنۍ، یعنی أمِس چھُنہٕ کَنہٕ مُلہٕ کَڑُن، گوش مال ہٮ۪کہوس وارٕ وارٕ یِتھ پٲٹھۍ کٔرِتھ، مگر أزِکۍ بَچہٕ چھِنہٕ تہِ دِوان کَرنہٕ۔ آز چھُ آن لاین کلاس، آز چھُ کَران حٲضری یٲژ، پَتہٕ نہٕ آسان تَتہِ۔ تی چھُ گوٚمُت آز مسجدن منٛز، نماز گُزارن منٛز، روزن منٛز، سٲری گۄڈٕنِکۍ دۄہ مسجدِ منٛز واتان افطار کھیٚنہِ، سٲری انشاءاللہ، کُلۍ کاو تہِ تہٕ روزدر تہِ۔ کَمہِ موٗجوٗب؟ پَتہٕ چھِ آسان عیٖذ پَتہٕ یہِ بِچور مُسافِرَس یِوان۔ رسول اللہ چھُ وَنان، "القلب مثل الکعبہ"، چون دِل چھُ مثلِ کعبہٕ۔ یِتھ پٲٹھۍ امیر المومنینن بحکمِ جناب رسول اللہ، جناب رسول خداین بحکمِ پروردگار امہِ منٛز بۄدلہِ کٔڑ، یِتھے پٲٹھۍ کڑو أسۍ تہِ بۄدلہِ۔ کٔرِو اَتھ صلوات۔ اللهم صل على محمد۔ گوٚو اگر عاشق صٲبن کوٚر شب اَکہِ اَندٕ، بیٚیِس بٲیِس چھُنہٕ أمِس سۭتۍ صلاح، ییٚمِس چھا تٔمِس سۭتۍ کِنہٕ تٔمِس چھُ؟ جان گٔیو اَمہِ مجلِس پتہٕ، اگر یِم دۄشوے بٲے بارٕنۍ اَژہن یِکوَٹہٕ أتھۍ مسجدِ، یہِ گٔیے اَصٕل مجلِس۔ پٔرِو اَکھ صلوات۔ کس بادشاہی دین سون۔ مےٚ ہیٚچھنٲیزیو، مےٚ چھُ نہٕ مسجد تگان۔ زندگی گٔے چھٔنۍ۔ چھِنہ وَنان ہاے ہاک، ہاے ہاک، ہاے ہاک۔ چھِنہ دعایہِ کُمیلَس منٛز تہِ وَنان امیر المومنین۔ افسوس۔ یہِ نہ یہِ زندگی چھٔنۍ گژھِ مقبول صٲبا۔ اَتھ زندگی کر وٲنۍ، وۄنۍ چھی اَکھ دۄہ چھی یا زٕ دۄہ چھی یا ترٛےٚ دۄہ چھی یا کیٛاہ چھی؟ اَتھ کر قدر۔ وۄنۍ وَنہٕ خۄداے سٕنٛدِ حمدٕ پتہٕ نعتِ جناب رسول اللہ، پتہٕ وَنہٕ مدحِ جناب امیر۔ پٔرِو اَکھ صلوات۔ ژٕ چھُکھ ساینس تَلہٕ اَصٕل، تَمے موٗجوٗب ژٕ تھاو جاے، ژٕ چھُکھ یورٕ رَٹان جاے، یورٕ چھُنہٕ پَتہ۔ ساینس گژھِ نہٕ آسُن۔ کس بادشاہی دین سون بوٗزِتھ ؤنۍ زِ لیکھا مدا الگ۔ بزرے حقیر لیکھا مدا۔ یَس سٕنٛدِس ایوانس کایوان صبح ہُشام۔ یَس سٕنٛدِس ایوانس۔ محمد و آل محمد۔ سلیمان نہِ احتشامو، کانٛہہ تُلۍزیو نہٕ تھوٚد، کٲنٛسہِ کٲنٛسہِ گژھِ نہٕ دِل آزُردٕ۔ کیٛازِ مسجدِ منٛز چھُنہٕ کلاس وٕچھان معرفت، تَتہِ چھُنہٕ الف، بے، تے یِوان، یعنی یی نہٕ ہُمۍ پوٚر چھُ کمٕے، ییٚمۍ چھُ پوٚرمُت زیادٕ، نہ۔ اللهم صل على محمد وآل محمد۔ کیٛاہ سبب اوس؟ ژٕ چھُکھ نہٕ اَمہِ فنُک کینٛہہ۔ پتہٕ کرکھ تعریٖف۔ کیٛازِ ییٚلہِ أسۍ کانٛہہ مضموٗن لیکھو، تَتھ چھِ أسۍ وَنان ہمارا ایکسکرشن۔ تَتہِ چھُنہٕ لیکھُن، چھترگامہٕ کھوٚتُس بہٕ گاڑِ تہٕ دۄدرٕ پتھرِ ووتُس، دۄدرٕ پتھرِ درٛاس تہٕ اَتھ چھِ پٮ۪وان 200-300 وٲڈ اَتھ منٛز، اَدٕ چھُ اَتھ مضموٗنَس اورٕ۔ یِتھَے پٲٹھۍ چھُ أمۍ مضموٗنہِ بے نۄقطہٕ حکیٖم حسن علیَن ووٚنمُت۔ أمۍ چھُ ووٚنمُت اَمہِ موٗجوٗب، یہِ پرکھاو سا ژٕ لوٗکَن منٛز، ترٛاو سا، یہِ بَنہِ مضموٗنَن ہٕنٛدۍ مضموٗن واریاہ۔ پٔرِو اَتھ صلوات۔ یَسٕنٛدِس ایوانس کیوان۔ اکھ گوٚو کیوان أکِس اصطلاحس منٛز ملک تہِ۔ جبرائیلس تہِ ہٮ۪کو ؤنِتھ، میٖکٲیلس تہِ ہٮ۪کو ؤنِتھ، اسرافیلس تہِ ہٮ۪کو ؤنِتھ، عزرائیلس علیہ الصلوۃ والسلامس تہِ ہٮ۪کو ؤنِتھ۔ بیٚیہِ بیٛاکھ کیوان گوٚو ییٚتہِ ستارٕ جُکان ٲسۍ، ییٚتہِ ڈیکس یعنی ڈیکہٕ ٹیٖکہٕ بناوان ٲسۍ امیر مدرُک دروازٕ، ملک تہِ، فلک تہِ، ستارٕ تہِ، سیارٕ تہِ، آفتاب تہِ تہٕ زوٗن تہِ۔ اتہِ کیٛاہ ونہِ مےٚ ہیوٗ مُزکہٕ فضٲیِل جناب امیر کرِ ہوسِ پردٕ دٲری۔ ییٚتہِ سلیمان ابن داوودس ہیوٗ پیغمبر اوس دپان، بہٕ تُلہٕ ہا پردٕ۔ یعنی یتھ مکانس منٛز یا کمرس منٛز امیر علیہ الصلوۃ، مےٚ گوٚژھ یُتُے، مےٚ ٲس نہٕ حکوٗمت ضروٗرت، مےٚ ٲس نہٕ بادشٲہی ضروٗرت۔ بہٕ وَنہٕ ؤری تہٕ 8 رٮ۪تن، أکِس ؤریَس تہٕ دٔریاو دٔنِس پٮ۪ٹھ بنووُن بوٚڑ بار پیلس، بٔڑ حویلی بنٲوٕن۔ جِنن تہٕ درٛیٹھاکن، أمۍ یہِ اوس نا جِنن تہٕ درٛیٹھاکن ہُنٛد بادشاہ۔ أمۍ کوٚر یِمن حُکُم، بابا، پکان چھِ درٛیٹھاک، یِم جنگلن منٛز جانورا چھِ، یِم دُنیاہس منٛز ذٲژن منٛز جانورا چھِ، یِم چھِ سٲری کیٛاہ ہٮ۪تھ؟ ذخیٖرٕ۔ أمِس کیٛاہ چھُ کرُن؟ نیاز کٲشِر پٲٹھۍ۔ اَس وَنو أسۍ نیاز۔ ییٚلہِ نیاز گوٚو تیار، سورُے گوٚو تیار، وازو کوٚر سورُے تیار۔ حضرت سلیمان ابن داوودن دیُت صدا، خدایا، وۄنۍ کرا بہٕ یِمن سال، بہٕ سوزا رۄکہٕ۔ حضرت جبرائیلن دیُت صدا، وُنہِ آے نہٕ سٲری، اَکُے جانور کھوٚت سمندر منٛز۔ ماہی۔ أمِس چھِ وَنان سمک۔ بٔڑ گاڈ کھٔژ نہٕ کینٛہہ۔ لۄکٹُے اکھ اکھ۔ أمۍ کھول اکھ پر، دٔچھُن پر۔ أمۍ مور جوٗٹہٕ اَتہِ نہٕ کِہیٖنۍ۔ نٮ۪صٕف نہٕ کِہیٖنۍ۔ نٮ۪صٕف مۄکلیو۔ اکھ رٮ۪وایت چھِ 300 میٖلن، بیٛاکھ رٮ۪وایت چھِ 3000 میٖلن، بیٛاکھ رٮ۪وایت چھِ 30,000 مربع میٖلن پٮ۪ٹھ اوس یہِ نیاز۔ تُہۍ وٕچھِو یہِ کوتاہ آسہِ ہے۔ کھولُن کنہٕ سۭتۍ یِتھ پٲٹھۍ۔ اَتہِ گوٚو صاف۔ وۄنۍ کیٛاہ کَرِ؟ أمِس گٔے شرمندگی۔ اے جبرائیل، بہٕ کیٛاہ کَرٕ؟ یہِ گوٚو واپس۔ یہِ ما وَنہِ پانَے؟ خۄدایَن دوٚپُس، ژےٚ تٔگی نہٕ اَکھ گاڈ کَرٕنۍ سیر۔ أمِس روٗدٕے ٲس نٮ۪برٕے۔ ٲس روٗدُس، زٮ۪و تہِ روٗدُس نٮ۪برٕے۔ تَوَے چھُ یہِ آسان کَران چھال تہِ کران، ٲسۍتنس کینٛہہ یا متھٕ، یہِ کیٛاہ کران؟ کیٛازِ بہٕ چھُس پانہٕ کورِ مول تہِ، زُرِ وول تہِ، زامہٕ زُرِ وول تہِ۔ یِمن تہِ چھِ نصیحت، یِم تھاوَن یہِ یاد، مسجدِ منٛز یُن کیٛاہ چھُ۔ أمِس اوس دوستان، دوٚپُس، ہے، سٲرسٕے کران چھُکھ ژٕ علاج۔ کٲشِر پٲٹھۍ، ژٕ چھُکھ پیغمبر پرٛٮ۪تھ کُنہِ۔ دوٚپُس، تَتھ چھِ أنٛدرٕ کَنۍ لۄکٕٹ محلہ، تَتھ چھِ وَنان شہرِ۔ تَتھ چھِ وَنان، دوٚپُس، ژٕ کَتہِ؟ دوٚپُس، میٛٲنِس حظ چھِ وَنان صحوَس۔ میٛٲنِس محلَس چھِ وَنان۔ دوٚپنَس، پَرواے چھُنہٕ کینٛہہ، ییٚلہِ ژےٚ وۄنۍ علاج چھُے ضوٚرَتھ، یِیِن ژٕ۔ أمۍ اوٚن سُہ جِن۔ دوٚپنَس، مےٚ وَن سا، أمۍ ووٚن أمِس لۄتہِ وَتہِ۔ ژٕ اَن سا تورٕچ سِچویشن، ویریفِکیشن کر تَتہِ کیٛاہ۔ ییٚلہِ سُہ تورٕ آو تہٕ دوٚپمَس، "وَن حظ کیٛاہ ووٚننَے؟" دوٚپمَس، "تُہٕنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ییٚلہِ تکلیٖف چھُ آسان، تِم چھِ اَکھ لِباس کران استعمال تَمہِ ساتہٕ۔ سُہ لِباس گژھِ یُن زٔمیٖنہِ منٛز دفن کرنہٕ۔ تِم چھِ ترٛاوان تِم کنوارو کِنۍ پٔتۍ کِنۍ۔ بیٚیہِ یۄس سۄ کی چھِ آسان، کی مطلب گوٚو یہِ مستہٕ ہُریمانہٕ نیران، تِم چھِ تُلان تہٕ لگاوان۔" تۄہہِ آو سمجھ؟ سٲنۍ یِتھ پٲٹھۍ خلق تہٕ ملک چھِ نیران، یِتھے پٲٹھۍ چھِ جِن تہِ نیران سٲرس۔ ییٚلہِ یِمن اَتہِ بد مُشُک چھُ یِوان، یِم چھِ رَٹان أمسٕے ییٚمۍ یہِ لگومُت آسہِ۔ یُتھُے سُہ شامَس شۄنٛگہِ، تِم چھِ نارَس تٔمِس لگاوان کمرَس منٛز۔ تٔمِس بَرِ نہٕ کمر، تَوَے چھُنہٕ ڈِسکو وغیرہ آز کٕہٕنۍ۔ یہِ سون مَس چھُ واتان بمبے، امرتسر، چندی گڑھ، تورٕ چھِ یِوان گُری بنٲیِتھ۔ پرٛٮ۪تھ اَندَس منٛز چھُ آسان بَچہٕ ڈُب ڈُب کران، اَتھ زنانہِ کٔرِو نہٕ کٕہٕنۍ۔ یہِ سون مَس چھُ سانٮ۪ن بیٚنٮ۪ن ہُنٛد واتان غٲر مُسلِمن تہٕ غٲر محرمن ہٕنٛدِس، تَوَے روٚٹ نکھ کَلہٕ تہِ، تَوَے رٔٹ نکھ نَل تہِ۔ وجہ کیٛاہ چھُ؟ یِم چھِنہٕ اَتھ چیٖزَس، خۄدایَن یِمَن، حتیٰ کہِ نَم تہِ اگر آسہِ، امام جعفر صادق چھُ دَپان، یہِ گژھِ کَرُن دفن۔ اگر یہِ پٮ۪ٹھ کَنہِ آسہِ، سٔتمِس جایہِ تام، یعنی سٔتمِس گزس تام ٲسی یہِ جہنمس منٛز جاے، اگر نمس بے قدری گٔے۔ شوٗ شوٗ کران أسۍ سٲری۔ وتہِ پٮ۪ٹھ تہِ تُلان، ہُتٮ۪تھ تہِ تُلان، یعنی محاسن، محاسن مطلب گوٚو ریش شیہرُن۔ اگرے نٲیدس نِش آسہِ، سُہ اگرے اتھ بے قدری کرِ، دپس بہٕ تُلہٕ پننِس پلوس منٛز، بہٕ کرٕ کُنہِ جایہِ دفن۔ اگرے اتھ لتہٕ مۄنڈ گٔیی، معتبر چھُنہٕ، مگر اختلاف سُنی برادری منٛز چھُ یِوان مناونہٕ آز۔ پتہٕ مناوان چھا کِنہٕ ونٲنی یوت چھِ؟ آز وفاتِ حضرت علی ابن موسیٰ، تٔمۍ سٕنٛدِ زٕ معجزٕ ونہٕ، ہٮ۪کا ؤنِتھ؟ سُہ ییٚلہِ گۄڈٕنیتھٕے نیشاپوٗر آو، نیشاپوٗر ییٚلہِ سُہ ووت، اتھ منٛز آسہِ تُہنٛدِ خٲطرٕ سبق۔ تٔمِس کوٚر لوٗکو سوال، یا امام، اسہِ ؤنۍتو کانٛہہ تیُتھ حدیثا، أسۍ تہِ گٔژھۍ نہٕ تھکٕنۍ، تُہۍ تہِ گٔژھِو نہٕ تھکٕنۍ، تُہۍ چھِو دوٗرِ پٮ۪ٹھ آمٕتۍ۔ دپان محمل یُس اوس، یتھ پٮ۪ٹھ یہِ اوس، آو پردٕ تُلنہٕ۔ اڑٮ۪ن لوٗکن گوٚو غش، أڑۍ ٲسۍ أکِس دۄہس، أڑۍ ٲسۍ دۄن دۄہن، أڑۍ ٲسۍ ترٛٮ۪ن دۄہن دبن گٔمٕتۍ۔ پٔرِو اکھ صلوات۔ وۄنۍ چھا طورُک نوٗر وٕچھُن ہُمِس سخ کِنہٕ یہِ چھُ وٕچھُن؟ تٔمِس آو نہٕ حٮ۪سٕے، پانہٕ تہِ پیوٚو ڈاین دۄہن، 70 زٔنۍ تہِ دٔدۍ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ تِمو دوٚپُس، تیٚلہِ ترٛاووکھ، ییٚلہِ اَسہِ تِم زِندٕ دِکھ واپس۔ گوٚو، یُس زِندٕ کرِ مُردس، تَمیُک مطلب گوٚو، یہِ چھُ خۄدٲیی صفت۔ اگر سون امام ییٚلہِ موسیٰ ہن کٔرۍ 70 زٔنۍ، پٔرِو اکھ صلوات گۄڈٕ۔ اللهم صل على محمد وآل۔ دپان ییٚلہِ أمۍ پردٕ تُل تھوٚد، أمۍ سٕنٛدِ جلوٕ سۭتۍ، نوٗرٕ سۭتۍ لوٗکھ گٔے دبن۔ ٲخٕر ییٚلہِ حٮ۪س آو، امامن دوٚپُکھ، کٔرِو سوال۔ دوٚپُس، یا امام، ژھوٚٹُے ؤنۍتو۔ دوٚپنکھ، کلمہ لا الہ الا اللہ حصنی، فمن دخل حصنی امن من عذابی۔ ییٚمۍ ہوا کیٛاہ کلمہٕ ووٚن؟ ؤنِو بھائی، کیٛاہ کلمہٕ ووٚن؟ لا الہ الا اللہ۔ حصنی، حصنی مطلب گوٚو کاڈن۔ أنٛدۍ أنٛدۍ کاڈن، اور آسہِ نہٕ اتھ گیرس منٛز سُے سُے ییٚمِس تَمہِ قٕسمُک ویپن تہٕ اجازت آسہِ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ اکھ گوٚو سرنڈر أنٛدرِمٮ۪ن کرُن، نہ، یُس نیٚبرٕ یِیہِ تٔمِس پٮ۪وان سرنڈر کرُن، سامان ترٛاوُن أتی، اتھ اژُن۔ پٔرِو اکھ صلوات۔ ژٕ مہٕ کھوژ، آز چھُس نہٕ بہٕ سٲنِس پوٚرمُت مٔنٛزۍ۔ ژےٚ وَنی نہٕ کانٛہہ۔ ژےٚ چھِ ترٛےٚ آنٛچہِ، پانٛژھ آنٛچہِ کَرِ ہُنٛد پَے۔ مےٚ چھُ پننہِ، مےٚ چھُ پَے کَتٮ۪تھ چھُ مےٚ بٔڑۍ بَناوٕنۍ تہٕ کَتٮ۪تھ چھِ مےٚ کٔر بَناوٕنۍ۔ زُبان بٔرۍزِ۔ 40 ؤری گٔے اَتھ ضایع۔ ووٚنمَے سُہ، مگر یہِ تہِ مےٚ واتناونہٕ۔ دَپان ییٚلہِ برٛونٛہہ پَہَن ووت، اِمامَن دوٚپ، یِم کیٛاہ سا روزان تذبذُبَس منٛز۔ یِمو دوٚپ، دوٚپنکھ، بشرطها و شروطها۔ کلمہ لا الہ الا اللہ چھُنہٕ ژھوٚرُے، اتھ ہا چھُ شرط۔ سُہ شرط ہا چھُ أسۍ آلِ محمد۔ یوٚتام نہٕ سٲنۍ ولایت آسیو، توٚتام چھُنہٕ کِہیٖنۍ صحیح۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ أڑۍ بٲے چھِ وَنان، مردس چھُنہٕ فاتحہ واتان۔ چھِنا وَنان؟ مسا کٔرِو ژوٗرِم، مسا کٔرِو 15ہِم، مسا۔ یُس ییٚتٮ۪تھ آسہِ، سُہ گژھِ آسُن دوٚر۔ پَتہٕ چھُس تھاوان پھیٚکِس پٮ۪ٹھ، گوٚبرا، یہِ ہا چھُے گۄناہ۔ وَدُن ہبا چھُ، اَمہِ سۭتۍ ہبا چھُ میتَس واتان۔ مےٚ ؤنۍزیو، قرآن چھُنہٕ واتان؟ تیٚلہِ چھا وَن وے ٹریفک؟ تیٚلہِ چھا گۄنہَنٕے یوت ٹریفک پَکان تہٕ ہُہ چھُ تھوٚومُت نان سٹاپ یا سٹاپ؟ ٹریفک والیو چھُ یہِ تھوٚومُت ثوابَن ہُنٛد بنٛد، تِمو چھُ تھوٚومُت گۄنہَن ہُنٛد یوت یَلہٕ۔ چھُنہ سونٛچُن؟ حضرت عائشہ رضی اللہ تعالیٰ عنہا پرٛژھُن سوال۔ دوٚپُس، "ہے عائشہ، ژٕ وَن تہٕ پیغمبر صٲبَن کیٛاہ ووٚن وَدنَس مُتعلِق؟ اَسہِ بوٗز، یُس یہِ وَدان چھُ، اَمہِ سۭتۍ چھُ تکلیٖف۔" دوٚپنَکھ، "کۭتیٛاہ پاگل چھِو تُہۍ؟ پاگل چھِو۔ یہِ واتہِ أمِس گژھِ نہٕ تُہٕنٛدِ سۭتۍ فرق۔" دوٚپنَکھ، "ہتو، سُہ نہ ووٚن نہٕ تٔمۍ اَتھ پٮ۪ٹھ مُسلمانَس، سُہ ہا اوس ییٚتہِ یہوٗدٮ۪ن ہُنٛد جنازٕ۔ تٔمِس آسہٕ زَنہِ پَتہٕ پَتہٕ کران واویلا۔" دوٚپنَس، "یِم چھِ أمِس وَدان، أمِس چھُ تکلیٖف واتان۔ یہوٗدٮ۪ن تہٕ نصرانین، غٲر مُسلِمَن چھُ تکلیٖف، چھُ اَمہِ سۭتۍ ثواب واتان۔" پٔرِو اَتھ صلوات۔ دوٚیِم حدیث أمۍ سُنٛدُے۔ تَتھ چھِ وَنان مناقب آلِ محمد کِتاب۔ سۄ چھےٚ لیٖچھمٕژ سُنی برادری۔ یا سیرت نبوی مولانا شبلی نعمانی۔ أمِس چھےٚ لیٖچھمٕژ شبلی نعمانیَن کِتاب سیرت جناب رسول اللہ۔ اَتھ منٛز ما پنجتنن ہٕنٛز ذِکر ما ترٛایہِ؟ یہِ چھَنہٕ ؤنمٕژ ضروٗری۔ پَتہٕ کالہ گوٚو، مےٚ ہسا بوٗز، ٲٹھِم اِمام علی موسیٰ رضا ہسا آو کوٚت؟ مدیٖنہٕ۔ یہِ ووت أتھۍ جایہِ، ییٚتٮ۪تھ مےٚ یہِ نِندٕر ٲس جوفاہَس نِش۔ بہٕ ہسا گوس، مےٚ کٔر سلام، تٔمۍ کوٚر وعلیک السلام۔ اَتہِ وُچھُم اِمامَس اَنان واریاہ ڈٲلۍ، مدیٖنٕکۍ لوٗکھ اَنان، جوفٕکۍ لوٗکھ، تِم اَنان أمِس برٛونٛہہ کُن یِمَے خۄرمہٕ یا کھٔزٕر۔ اِمامَن تُلۍ تہٕ دِتۍ تِم۔ مےٚ گٔنٛزرٲے، یِم ٲسۍ 18۔ یِم ٲسۍ، یاد تھٲیزیو۔ تُہۍ چھِو نا دَپان، مٔیِت چھِنہٕ بوزان۔ وُچھ، سون اِمام کِتھ پٲٹھۍ چھُ بوزان۔ دَپان، أمۍ دوٚپُس، یا اِمام، بیٛاکھ ہا دیٖتو۔ دوٚپنَس، اگرے میٛٲنۍ بٔڑۍ بَبَن خوابَس منٛز آسَن ہے 19 دِتمٕتۍ، بہٕ دِمہٕ ہے 19۔ ژےٚ چھِی 18 ترٛٲومٕتۍ۔ جنت گار اوس سانہِ واریاہَس کالَس، ییٚلہِ اَسہِ اقبال کوٚر بازرَس منٛز۔ پتہٕ پوٚر گۄڈٕنیتھٕے ذاکر غلام حسینن بجہِ خانہِ دۄہ بڈگامہِ۔ گۄڈٕ پوٚر میٲنۍ مٲلۍ، تتھ چھِ ونان سُلہٕ نٲوِدُن امام بارٕ سٔتمہِ سفر کٲلۍ صٲبِس برونٛہہ کنہِ۔ پتہٕ ووٚنُس کٲلۍ صٲب جنت گارن، "ابا صٲبا، اتھ کیٛاہ ونان؟" دوٚپنس، "اتھ ہا ونان اقبال۔" دوٚپنس، "یہِ کٕہٕنٛز؟" دوٚپُن، "یہِ ہا تُہٕنٛزٕے۔" دوٚپنس، "اسہِ کُنہٕ پَے؟" دوٚپنس، "ییٚلہِ نہٕ کٲنٛسہِ کانٛہہ واتان چھُ، پتہٕ چھُ پٮ۪وان بیٚیِس تٔمِس اتھن پٮ۪ٹھ۔" پٔرِو اکھ صلوات گۄڈٕ۔ أڑۍ مضموٗن چھِ أتی پیٚمٕتۍ۔ ییٚلہِ کانٛہہ نٮ۪بر چھُ کڑان، پتہٕ چھُ دَپان، "یہِ کیٛاہ گٔے بہٕ لٔٹ؟" ووٚن موضوٗع تہِ کٔرۍزیو نہٕ، لٔٹ ٲسِن یا کٔٹ ٲسِن، مضموٗنٕے چھُ آسان۔ پٔرِو وَل محمد وآلِ محمد صلوات۔ مگر دُنیاہَس منٛز ہسا چھُ مشہوٗر، ییٚلہِ سُلیمانَن أتھۍ نیازَس کیُتھ سوٚمبروو، سٲری چھِ پَکناوان پننہِ پننہِ، گٮ۪و پَکنایہِ بوٚڑ چیٖز، درٛینٛٹھ اکھ پَکنایہِ بوٚڑ چیٖز، مےٚ ؤنۍتو ریٚیہِ کیٛاہ پَکنایہِ؟ أمۍ ہسا تُل دان پھوٚل یا کٕنکہٕ پھوٚل، أمِس چھِ گژھان وۄتَل بُجہِ، یہِ چھےٚ پٮ۪وان اورٕ تہِ تہٕ مگر وٲژ کَس نِش؟ حضور، حضور، ترٛیٚیہِ لَٹہِ ووٚننَس، وَلَے برٛونٛہہ کُن، وَلَے برٛونٛہہ کُن، وَلَے۔ ییٚلہِ برٛونٛہہ کُن وٲژ ریٚیہِ، أمِس وُچھُن، یہِ أمِس اَتھٕ ووت، اَمہِ اوٚن اَتھ لۄکٹِس دہانَس منٛز یہِ دان پھوٚل ژےٚ برٛونٛہہ کُن۔ ؤلِو اَصٕل اَمِچ مثال کیٛاہ وَنان یہِ مُصنِف وۄنۍ؟ دَپان یِتھ پٲٹھۍ اَمہِ ریٚیہِ اوٚن، وَلہٕ أسۍ تہِ وَنو ریٚیی، أمیٖر المومنیٖن سٕنٛدِ اَمہِ نیازٕچ۔ پٔتہِ پنٕنہِ قدرِ کر پیشکش، کمیٖن غلام ہو چھُس کمیٖن۔ یہِ ؤنۍزیو پٔتِم ہن یہِ، کریم اکرامو، کریم اکرامو۔ لکل بیت بیت ثم عدن سخا، کریم غلامس ونان، ژٕ ہسا چھُکھ نعوذ باللہ خدا۔ أمِس غلام سُنٛد آگہٕ کیُتھ آسہِ؟ أمِس آگہٕ سُنٛد خدا کیُتھ؟ پٔرِو اَتھ صلوات۔ مگر یہِ کیٛاہ چھُ؟ لِکُلِ، سۄ چھےٚ نِوان تہٕ قبوٗل چھُ۔ أمیٖر المومنیٖن کیٛاہ کَرِ مےٚ أکِس شعرس، أکِس مرثی مصرس، أکِس مدح کِس بندس بیت؟ بیت مطلب یَتھ أسۍ کٲشِر پٲٹھۍ بٲتھ چھِ وَنان۔ بیت۔ بیٛاکھ گوٚو بیت، گوٚو گرٕ۔ گوٚو أکِس أکِس حرفس، أکِس أکِس سطرِ، أکِس أکِس مرثی، أکِس أکِس مضموٗنس، أکِس پیراگرافس، أکِس أکِس چیپٹرس، أکِس أکِس تشریحس، پرٛٮ۪تھ کُنہِ ہسا دی مےٚ أکِس أکِس حرفس یا أکِس أکِس سطرِ جنتس منٛز گرٕ۔ یعنی بہٕ کرٕ ییٚتہِ تٔمۍ سُنٛد گرٕ تعمیٖر مدح سۭتۍ، سُہ کرِ میانہِ خٲطرٕ جنتس منٛز گرٕ، میانہِ خٲطرٕ تعمیٖر۔ جانس وغٲر کرِ کانٛہہ؟ دٔچھنس وغٲر کرِ کانٛہہ؟ امیر المومنین چھُ ساروی کھۄتہٕ تھوٚد کٲرۍگر تمیُک۔ کیازِ تٔمِس چھِ ونان قسیم النار والجنہ، جنت تہٕ جہنم بٲگراوان۔ تٔمِس چھُ پَے دٔچھِنۍ کُس چھُ ترٛاوان تہٕ تتہِ کُس چلہِ۔ تتہِ ما چلہِ؟ توے چھُ ووٚنمُت شٲعرن، یا ییٚتہِ مانُن یا تتہِ۔ پٔرِو اصل وقت۔ علی ابن ابو طالب بلند صلوات۔ اللهم صل على محمد وآل محمد۔ کیازِ امیر المومنینس متعلق چھِ میون روے وٕچھُن۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل۔ وۄنۍ یِمو نہٕ ژَلنہٕ ووٚنمُت، مےٚ چھُ تَگان ژَلُن سارے۔ تھٲیِم خۄشحالٕے غمہٕ نِشہِ۔ أسۍ ہسا حضرت مسلمٕچ مسجد شفیع انویا۔ علی اصغرُن سُہ اَڑکو۔ توضیح المسائلس منٛز ییٚلہِ یہِ میت أنۍوُن آیندٕ کی طرف سے، یہِ وٲلۍ تِمن کھۄرو کِنۍ قبرِ۔ وٕچھ کِتھ پٲٹھۍ چھُ یہِ مضموٗن نگار کران اَمِچ مضموٗن ادٲیی۔ دپان، مےٚ شاند پٮ۪ٹھ سُے شاہ واتٮ۪م، بے حرمتی ما گژھِ؟ بہٕ وَنہٕ زُو، مےٚ شاند پٮ۪ٹھ سُے شاہ واتٮ۪م وقتہِ، ییٚلہِ قبرِ کھۄر والے آسٮ۪م ہمراہ۔ پتہٕ پٮ۪ٹھ، پتہٕ پٮ۪ٹھ۔ أتی ونِم وسألك عن ربك۔ وَن چون خۄدا۔ بہٕ کیٛاہ وَنہٕ؟ اللہ جل جلالہ ربی۔ اَمہِ پتہٕ وَن تہٕ بیٚیہِ ژےٚ کُس چھُے نبی؟ دَپہِ محمد صلی اللہ علیہ وآلہ نبی۔ میون نبی چھُ جناب محمد۔ اَتھ گژھِ سلسلہٕ آسُن۔ پانٛژھ پیٖرِ یاد۔ یس بابہٕ صٲبس ناو اوس حضرت عبداللہ علیہ السلام۔ بڑٕ بابس عبدالمطلب علیہ السلام۔ بڑٕ بڑِ بابس اوس حضرت ہاشم علیہ السلام۔ امہِ پتہٕ اوس عبد مناف علیہ السلام۔ کٔرِو اکھ صلوات۔ دپہِ دیٖن چھُم اسلام، کتاب چھم قرآنِ، قبلہٕ چھُم کعبے۔ محترم بڑِ ؤنِو سا، تۄہہِ چھُو مانان کانٛہہ؟ کعبہٕ چھُم قبلے۔ یعنی قبلہٕ میون کُس چھُ؟ اللہ تعالیٰ کٔرنو مےٚ گۄناہ گارس سان۔ انشاءاللہ حج تہٕ 14 ماہس منٛز زیارت نصیب۔ مگر وٲجِب گژھُن چھُ الحج علی الوزن الوجہ۔ امام زین العابدین دپان پننِس دعاہس منٛز، یُس حج کرِ، تٔمِس گژھِ وجہ گژھُن تور یُتھ۔ یعنی سُہ گژھِ نہٕ وۄتھُن جوڑن پٮ۪ٹھ، کیازِ تٔمِس آسن سٲری بند اُستخان پھٕٹمٕتۍ، تیوٗتاہ چھُ حج سخ۔ یہِ نہٕ یورٕ گوٚو تہٕ اورٕ درٛاس ناو، ووٚنمو زُو، تہِ سُہ حوج نہٕ۔ علیہ السلام چھِ تٔمِس وَنان، ییٚمِس خۄدایَن تہِ سوٗز سلام۔ رضی اللہ چھِ تٔمِس وَنان، ییٚمِس نہٕ خۄدا وٕنہِ رٲضی اوس گوٚمُت، أسۍ چھِس دَپان، تٔمِس گژھ تہٕ رٲضی۔ پٔرِو اکھ صلوات۔ پَتہٕ کیٛاہ چھِس وَنان؟ ائمتی، وَن سا چون امام کُس چھُ؟ پتہٕ چھُ وَنان امیر المومنین علی ابن ابی طالب۔ پتہٕ وَنان امام حسن تا امام محمد مہدی عجل اللہ فرجہ۔ اکھ صلوات۔ اللہم صل۔ پتہٕ وَنان ہؤلاء، یِہوٚے جماعت چھےٚ، جماعت چھےٚ واریاہ، مگر یِہوٚے جماعت چھےٚ امام میٲنۍ، پیشوا میٲنۍ، شفیع میٲنۍ، ائمہ میٲنۍ، یِہُنٛدُے چھُم ولایت تہٕ محبت، یِہِنٛدٮ۪ن دوستن ہُنٛد چھُم، یِہِنٛدٮ۪ن دُشمنن نِش چھُس یا چھَس بیزار، ییٚتہِ تہِ تہٕ۔ پٔرِو اکھ صلوات۔ دُشمن سُنٛد تھاوا دِلس منٛز دُشمنی کِنہٕ دوستن تھاوو دُشمنی؟ ؤنِو حظ۔ امام ونان اتھ منٛز ییٚتہِ اکُے چیٖز، یا محبت نتہٕ بغض۔ ژٕ چھُکھ دپان نہ ہُمِس سۭتۍ تہِ تہٕ نہ خۄدایَن یَس سۭتۍ دوٚپُے، محمدن یَس سۭتۍ ووٚنُے، ائمو یَس سۭتۍ ووٚنُے، تٔمِس سۭتۍ محبت۔ یَس سۭتۍ دوٚپ نہ نفرت تھاوٕنۍ یا بغض تھاوُن، تٔمِس سۭتۍ تھاو۔ پٔرِو اکھ صلوات۔ صلی علی محمد و آلہ۔ مگر ولایت کۭژاہ چھِ اہم؟ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز دٮ۪د، ییٚمِس ونان چھِ فاطمہ بنتِ اسد۔ طوالت گژھِ، مگر بہٕ ترٛاوو نہٕ، تُہۍ ما چھِو پرٛژھان؟ ییٚمہِ مجلس ہُنٛد قسم، اگرے بانگ تہِ ییٚتی پران، نٮ۪ماز تہِ پرٕ بہٕ ییٚتی، ژھٕنُس بلاے ییٖتن یا مت ییٖتن، بہٕ چھُس پرٛٮ۪تھ دۄہ پران نٮ۪مازِ تمام، روزٕ تہِ تمام، کیازِ بہٕ چھُس دٲیمہٕ سفر، نہ چھُس گرٕ کتہٕ، بہٕ چھُس مٲنۍتو اکہِ حساب بٔکٕروال حسابس منٛز۔ ییٚتی واتٮ۪م دۄہ، تٔتی چھُم گژھان، قاسمی صٲب آسہِ بوزان منٛزٕ ہُتہِ چھُ جنٛدٕ گوٚر، منٛزٕ آسہِ بوزان ییٚتہِ چھُ پھنٛدٕ گوٚر، بیٚیہِ جایہِ آسہِ نہٕ، بیٚیہِ چھُ دنٛدٕ گوٚر، کینٛہہ نتہٕ کینٛہہ آسن بوزان۔ مگر انسانس ٲسۍزیو ظٲہِر تہٕ بٲطِن گۄڈٕ چیک کران۔ یہِ ونان چھُ اتھ پٮ۪ٹھ چھا پکان کِنہٕ یہِ چھُ حساب وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ۔ یپٲرۍ دپان پٲغمبر صٲبس ژےٚ سۭتۍ، پتہٕ ییٚلہِ ہوکُن گژھان پننٮ۪ن شیطانن سمکھان، دپان چھِ، أسۍ چھِ أمِس بُڈٕ مۄہنِس کران ٹھٹھٕ۔ أسۍ چھِ اصلی چٲنی چیلہٕ۔ وۄنۍ چھِ أمِس بُڈٕ مۄہنِس أسۍ کران۔ تۄہہِ چھُو یِوان سمجھ؟ کس؟ پیغمبر اکرمس۔ تہِ گژھِ نہٕ کرُن۔ گۄڈٕ دبٲوۍزیو نہٕ کران۔ 10 نفر روٗزِن مجلس منٛز، تِم گژھن دِلہٕ سان آسٕنۍ۔ وٕچھِو ولایت کۭژاہ چھِ تھٔز۔ امیر المومنین سٕنٛز دٮ۪د فاطمہ بنتِ، ییٚمہِ سٕنٛدِ خٲطرٕ خانہ کعبُک دیوار شراب گوٚو۔ پیغمبر صٲبن کوٚرُس تلقین۔ پیغمبر صٲبن دوٚپُس، جنازٕ پوٚرنس پانے۔ پنٕنۍ ردایہِ مبارک ترٲونس وصیت موٗجوٗب یا عبا کفنہٕ بدل پٮ۪ٹھٕ، یتھ أسۍ بردِ یمنی چھِ ونان۔ پتہٕ آیہِ واریاہ کٲلۍ بناونہٕ مالہِ ابو طالب۔ چوٗنٛکہِ یہِ اوس ابو طالب سٕنٛدِس ناوس پٮ۪ٹھ بردِ یمنی، یہِ کوٚر نہٕ اَڑیو پسنٛد، مگر یِم مومن چھِ، تِم چھِ دپان، اگر نہٕ مےٚ کِہیٖنۍ، مےٚ ترٛٲوزِ بردِ، سُہ چھُ مالہِ ابو طالب۔ پٔرِو اکھ صلوات۔ ییٚلہِ پیغمبر ناوس پٮ۪ٹھ اکھ صلوات۔ اللہ، یہِ کتہِ مانہِ؟ صلی علی محمد۔ اگر أمۍ سٕنٛدِس پٮ۪ٹھ آسیو کٲنٛسہِ کھسان شرارت، مےٚ ٲسۍزیو ہُتہِ رٹان نیٚبرٕ کنہِ بوگٕرۍ کِنۍ، چپس ٲسۍزیو کڑان، مگر أمِس کٔرۍزیو نہٕ جنابِ زہرا سٕنٛز رٔچھِو۔ یہِ چھُ موٚت، خبر کتٮ۪تھ مرِ مجلسہِ منٛز۔ دپان ییٚلہِ سۄ کٔرٕکھ دفن، پتہٕ ییٚلہِ قبر ؤٹِکھ، آ دوستو بوٗزیو، عیون المعجزات چھِ کِتاب، اتھ منٛز چھُ لیکھِتھ پیغمبر صٲبن ییٚلہِ تلقین ؤنِس مۄکلٲونس ؤنِتھ، من ربک، وَن چون خۄدا۔ یورٕ چھُس تعلیٖم کران، یہِ چھےٚ وَنان، ہورٕ چھُ یِم پرٛژھان۔ پیغمبر صٲبس گوٚو سوال، دوٚپنکھ، فاطمہ بنتِ اسدن کرے شرم محسوٗس، بہٕ وَنہٕ نیٚچوِ سُنٛد، مگر ملکو ترٛٲو نہٕ توٚتانۍ قبر یَلہٕ، تِمو کٔر سٲرٕے بنٛد، یوٚتانۍ نہٕ اَمہِ گۄڈٕنہِ پننِس نیٚچوِ سُنٛد ناو ووٚنُن نہٕ وُنہِ۔ ووٚنُن، میون نیٚچوٗ، میون نیٚچوٗ۔ قبر گٔیہِ کُشادٕ۔ وۄنۍ دوٚپہَس، پٮ۪ٹھ کَنۍ دیُتنَس صدا، دوٚپُکھ، وَن امیر المومنین علی ابن ابی طالب۔ رٮ۪وایتَن منٛز چھُ لیکھِتھ، فاطمہ بنتِ اسدس آیہِ جنتس منٛز سۄ جاے ہاونہٕ، یۄس پنجتنِ پاکن ہٕنٛدِ خٲطرٕ چھِ مخصوٗص آمٕژ کرنہٕ۔ اللہم صل علی محمد و آل محمد۔ بغیر ولایت علی، یہِ چھےٚ کمپلسری، اوٚتام چھُنہٕ پاس۔ مگر بہٕ دَپس، یہِ چھُے ژےٚ یوت کمال، کِنہٕ چٲنِس نیٚچوِس تہِ چھُ کینٛہہ کمال؟ دَپان، امام حسینس تہِ چھُ کمال۔ کِتابہِ أکِس منٛز کران، بس أتی کر مضموٗن تمام۔ دَپان، مےٚ ہسا اوس عٲلِم اکھ وَنان، مےٚ اوس ہمسایہِ اکھ، یہِ اوس وۄتھان بیٚہوان سٲری اصل، مگر گۄناہ گار چھُ اوسمُت۔ مےٚ وُچھ اَکہِ دۄہ یہِ خوابس منٛز، مےٚ کوٚر أمِس سوال، ژےٚ کیٛاہ گٔے تَتہِ؟ دوٚپمَس، ہتا سورُے اوسُم عٲلِم صٲب ٹھیٖک، مگر کیٛاہ تام گۄناہ ٲسِم، مےٚ ہا کوٚر ملکو ہیوٚت عذاب کرُن، مےٚ نہ اوس نہٕ کٕہٕنۍ وسیٖلہٕ درا۔ پتہٕ ہا گوٚو شخص اکھ پٲدٕ قبرِ مُبارکس منٛز۔ تٔمۍ ہا ترٛاونووُس بہٕ یَلہٕ۔ مےٚ ہا پرزنوو، سُہ اوس امام حسین عالی مقام۔ کیٛازِ امام جعفر صادق دپان، یُس با معرفت، روزدار، عابد، امام حسین نہِ مجلس منٛز ترٛایہِ اکھ أچھ قطرٕ، ستھ جہنم گژھن ژھٮ۪تہٕ۔ وسائل الشیعہ۔ أڑۍ چھِ اتھ نِوان غلط۔ ہے، ذٲکِر حظ چھُ غلط تصور یِمن دِوان، نٮ۪مازٕے مہٕ پٔرِو، ہُہ مہٕ پٔرِو، أچھ ترٛٲیِو۔ نہ، امام حسین دپان، یِنہٕ مےٚ شہیٖد کرکھ شِمرٕ سٕنٛدۍ پٲٹھۍ، گۄڈٕ پٔرۍزِ نٮ۪ماز۔ کیٛازِ علی اکبرن دِژٕے پٔتِم، تیٚلہِ تَگہِ نہٕ مےٚ کٲنٛسہِ اَتھِ پَرناوُن۔ علی اکبرن یۄس تَتہِ پٔرٕے ٲخری بانگ، یہِ دِژمے ژےٚ ژینہٕ وٕنۍ۔ ہے جوانا، یہِ نہ ژےٚ صُبحٲے نِندٕر پیٚیی۔ یہِ تہِ اوس اَکہِ دۄہ گوٚمُت۔ دوٚپمَس، پَتہٕ بہٕ وَنو زُو۔ چھا اِجازت؟ ترٛےٚ پھیرِ رَلایِم یِکوَٹہٕ ووٚنمو زُو۔ دوٚپمَس، تِم کیٛاہ ٲسۍ کَران؟ تِم۔ اشہِ قطرٕ برسن پیوٚو۔ تَمہِ گٔے برکتہٕ بخشش یَس اِمام حُسینَس۔ یَس اِمام حُسینَس بدنس چھُ یُتھ نفع، تس کُن فدا کروس جانہٕ۔ مالے۔ ییٚمۍ سانہِ خٲطرٕ قۄربٲنی دِژ، اُمت بچراونہٕ خٲطرٕ۔ یہِ کرٛیک دیٖزیو وننہٕ بیٚیہِ پوٚر۔ کیٛازِ یِم چھَنہٕ یِوان پرنہٕ زیادٕ، بہٕ وَنو زٕ۔ کرِ قبوٗل سختی۔ سُہ سٲگرن ہُنٛد۔ ییٚلہِ کربلا کوٗفیو کوٚرہس کٔرِن فدا بٔڑِ بابنہِ اُمت أچھن ہُنٛد۔ یہِ سا یہِ پانس روب روب مظلوٗمو وٕچھ۔ قسم دِمو نہٕ، مگر جوانو، بُزرگو، مےٚ سۭتۍ ییٖزِ بہر کتھ۔ ماران کم کم قداوارو، ماران۔ ماران کم کم۔ ولا پھیرو صُبحٲے۔ کیٛازِ ژےٚ پوٚرُتھ نا پیٖری؟ بُڈیو تیٚلہِ مٔنٛڈنٮ۪م سپنو۔ یَس یَس حاجتہ چھُ، توسل کٔرۍزیو حضرت عباسس سۭتۍ، علمدارو، مور اس حضرت عباس۔ ییٚلہِ نکھٕ پیٚیہِ۔